ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال جل وعلا في محكم التنزيل: فالصالحات قانتات حافظات للغيب. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ارمان یِم دِلس چھِم، تِم چھی عیاں خۄدایا۔ یہِ عیاں ژےٚ پٮ۪ٹھ چھُ کرٕ کیٛاہ، بہٕ تہِ وۄنۍ بیاں خۄدایا۔ ارمان یِم دِلس چھِم، تِم چھی عیاں خۄدایا۔ توفیق دِم تہٕ رچھِ یوٚد مٲلِس تہٕ ماجہِ ہُنٛد دِل۔ توفیق دِم تہٕ رچھِ یوٚد مٲلِس تہٕ ماجہِ ہُنٛد دِل۔ رٕتۍ کر تہٕ تِہنٛدِ خٲطرٕ دۄشوَے جہاں خۄدایا۔ یہِ عیاں ژےٚ پٮ۪ٹھ چھُ کرٕ کیٛاہ، بہٕ تہِ وۄنۍ بیاں خۄدایا۔ ارمان یِم دِلس چھِم، تِم چھِ اے خۄدایا۔ نرماوتکھ ستمگر کردار میانہِ سۭتۍ۔ نرماوتکھ ستمگر کردار میانہِ سۭتۍ۔ پھلوُن جبیٖں بخشتم اسوُن دہاں خۄدایا۔ یہِ عیاں ژےٚ پٮ۪ٹھ چھُ کرٕ کیٛاہ، بہٕ تہِ وۄنۍ بیاں خۄدایا۔ ارمان یِم دِلس چھِم تِم چھِ اے خۄدایا۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار، ییٚمۍ ربن اسہِ یہِ موقعہٕ کوٚر فراہم، أسۍ کٔرِن یتھ بابرکت مجلس اندر جمع۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ أسۍ چھِ پننہِ ہمشیر سٕنٛدِس مجلس نکاحس اندر وٕنکیٚس مجتمع سپدیمٕتۍ۔ أسۍ کرو اللہ تعالیٰ ہس دعا، اللہ تعالیٰ کٔرِن یتھ نکاحس منٛز خٲر تہٕ برکت۔ یُس یہِ نکاح سپدیو میانہِ بیٚنہِ، اللہ تعالیٰ کٔرِن اتھ اندر برکت عطا۔ اور میٲنِس بٲیِس کٔرِن اللہ تعالیٰ پنٕنۍ حفاظت۔ اللہ تعالیٰ کٔرِن میٲنِس بٲیِس پنٕنۍ حفاظت، پننہِ ڈیرٕ کٔرِن اللہ تعالیٰ یِمن بٲژن سیر، اور اسہِ تہِ کٔرِن اللہ تعالیٰ پننہِ ڈیرٕ سیر۔ رسول اللہ صلی اللہ علیہ وسلمو کٔر نکاحٕچ اہمیت مختلف احادیثن اندر بیان۔ اکھ حدیث یُس تۄہہِ سارنٕے یاد آسہِ، تتھ اندر فرمووُکھ، نکاح چھُ میون سُنت، النکاح من سنتی، نکاح چھُ میون سُنت، فمن رغب عن سنتی فلیس منی، یُس امہِ میانہِ سُنت نِش اعراض کرِ، تس چھُنہٕ کٕہٕنۍ تعلق اسہِ سۭتۍ، تس چھُنہٕ کٕہٕنۍ تعلق رسول کریم صلی اللہ علیہ وسلمن سۭتۍ۔ یِتھے پٲٹھۍ فرمووُکھ براہ راست جوانن، یا معشر الشباب، یِم ییٚتٮ۪ن بٲے سٲنۍ بِہِتھ چھِ یا یِم سانہِ ہمشیر نٮ۪بر کنہِ بوزان چھِ، نبی علیہ الصلوۃ والسلام فرمو، یا معشر الشباب، اے امت کیو جوانو، اتھ اندر آیہِ کورِ پانے، من استطاع منکم الباءة فلیتزوج، یُتھُے تۄہہِ استطاعت لٔبِو، فوری طور کٔرِو نکاح۔ یعنی نکاحس اندر چھُنہٕ پرٛارُن کینٛہہ۔ ییٚتہِ چھِ لڑکہٕ جابس پرٛاران، نوکری پرٛاران۔ کوٗر چھِ دپان، بہٕ پرٛارٕ یوٚتام مُلٲزمی رشتہٕ ہٮ۪تھ۔ أمِس آو وننہٕ، فلیتزوج، ییٚلہِ ژےٚ استطاعت لبکھ، فوری طور کر نکاح۔ فإنه أغض للبصر وأحصن للفرج۔ اللہ تعالیٰ دی امہِ ذٔریعہٕ چشمن جُکاو، بیٚیہِ کٔری اللہ تعالیٰ چٲنِس شرم گاہس حفاظت۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم أکِس جوانس، ییٚلہِ أمِس پرٛژھُکھ، ژےٚ چھُتھ نکاح کوٚرمُت؟ أمۍ کوٚر عرض، مےٚ نہ حظ چھُنہٕ نکاح کوٚرمُت کینٛہہ۔ نبی علیہ السلامو فرمووُس، ژےٚ پزی جلدی نکاح کرُن۔ ہرگاہ ژٕ جلدی نکاح کرکھ نہٕ، مےٚ چھُ خدشہٕ ژےٚ گوٚژھُے نہٕ شیطان پنُن چیلہٕ بناوُن، ژےٚ گوٚژھُے نہٕ شیطان پنُن نِوالہٕ بناوُن۔ امہِ تل چھُ فکرِ تران نکاحس کۭژاہ اہمیت چھِ شریعتس نزدیٖک۔ شریعتس نزدیٖک کیازِ چھِ نکاحس ییٖژاہ اہمیت؟ اتھ چھِ کینٛہہ وجوہات۔ تِمو وجوہاتو اندر یُس گۄڈٕنیُک وجہ، سُہ گوٚو نکاح چھُ باعث تکمیل ایمان۔ امہِ نکاح سۭتۍ چھُ أمِس کورِ تہٕ أمِس لڑکس نصف ایمان مکمل گژھان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، النکاح نصف الایمان۔ نکاح چھُ نصف ایمان۔ اکہِ طرفہٕ نماز، اکہِ طرفہٕ روزٕ، اکہِ طرفہٕ زکوٰۃ، اکہِ طرفہٕ حج بیت اللہ، اکہِ طرفہٕ باقی اعمال صالحات، یِمن وزن نصف ایمان۔ بیٚکہِ طرفہٕ تنہا عمل نکاح، اتھ وزن نصف ایمان۔ تُہۍ کٔرِو انداز، یہِ کۭژاہ بٔڑ عمل چھِ، یہِ کۭژاہ اجر واجِنۍ عمل چھِ۔ یتھ وزن آو وننہٕ نصف ایمان۔ نماز، روزٕ، زکوٰۃ، حج تہٕ باقٕے اعمال صالحات، یِم یِکوٹ رلٲیِتھ چھُ یِمن وزن بنان نصف ایمان۔ تنہا عمل نکاح، اتھ چھُ نصف ایمان وزن دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو نکاح چھُ نصف ایمان۔ امہِ نکاح سۭتۍ چھُ أمِس مردس ایمان واتان تکمیلس، أمِس میانہِ بیٚنہِ ایمان واتان تکمیلس۔ اسہِ چھُنہٕ زٕہٕنۍ سمجھمُت نکاح چھُ نصف ایمان۔ أسۍ ییٚلہِ نکاح ونو، اسہِ چھُ گۄڈے یِوان ذہنس منٛز وازوان۔ أسۍ ییٚلہِ نکاح ونو، اسہِ چھُ گۄڈے ذہنس منٛز یِوان ٹینٹ، نژُن، گٮ۪وُن، بانگڑٕ کرُن۔ یہِ چھُ رۄب سُنٛد فضل تہٕ احسان۔ وُنہِ تہِ چھِ سانٮ۪ن بستین اندر دیندار بچہِ موٗجوٗد، دیندار لڑکہٕ تہٕ کورِ موٗجوٗد۔ نتہٕ چھِ أسۍ نکاحن پٮ۪ٹھ وٕچھان چھِ الحفظ والامان۔ اورٕ کیٛاہ چھُ نکاحن پٮ۪ٹھ آسان، شیطان تہِ چھُ مندچھان تہِ وٕچھِتھ، یہِ أسۍ نکاحن پٮ۪ٹھ کران چھِ۔ مگر أزکِس زمانہٕ از تہِ سادگی سان نکاح پرُن، از تہِ یہِ حض کمس خرچس پٮ۪ٹھ نکاح کرُن، از تہِ اسراف ورٲے نکاح کرُن، یِتھٮ۪ن باین بیٚنٮ۪ن پزِ اسہِ پننہِ طرفہٕ مبارک بٲدی دِنۍ، یِمن پزِ اپریشیٹ کرُن پننہِ طرفہٕ۔ نکاح چھُ نصف ایمان، اوے چھُ شریعتن اتھ پٮ۪ٹھ یوٗت زور دیُتمُت۔ نمبر 1۔ نمبر 2، نکاحس پٮ۪ٹھ چھُ شریعتن زور امہِ موٗجوٗب دیُتمُت، امہِ سۭتۍ چھُ مُسلمانس تقویٰ گژھان حٲصِل، امہِ سۭتۍ چھِ پرہیزگٲری گژھان حٲصِل۔ یُس مےٚ حدیث امہِ برونٛہہ تۄہہِ برونٛہہ کنہِ بیان کوٚر، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فإنه أغض للبصر وأحصن للفرج۔ جوانو، نکاح کٔرِو، نکاح کرنہٕ سۭتۍ دیٖوٕ چشمن تُہنٛزن حفاظت پروردگار، بیٚیہِ کٔرِوٕ تُہنٛدِ شرمگاہس تہِ حفاظت ربِ کائنات۔ معنی گوٚو، بدنظری نِش تہِ بچایوٕ نکاح، بدکٲری نِش تہِ بچایوٕ نکاح۔ یِم چھِ نکاحٕکۍ ثمرات، یِم چھِ نکاحٕکۍ فٲیدٕ بیان کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ نکاح چھُ بدنظری نِش تہِ بچاوان، نکاح چھُ بدکٲری نِش تہِ بچاوان۔ یہِ نکاح کرن وول چھُ متقی بنان، یہِ چھُ بنان ربس کھوژن وول۔ اگر گاہے أمِس شیطان چھُ ذہنس اندر وسوسہٕ تراوان، اگر شیطان چھُ أمِس بُرٕ خیالات تراوان، یہِ چھُ تِم رفع کران یہِ زٲنِتھ۔ یہِ چھُ دپان، مےٚ چھُ ربن حلال طریٖقہٕ پنٕنۍ گرٕ واجِنۍ سوٗزمٕژ، مےٚ کیٛاہ ضروٗرت چھِ کٲنٛسہِ کُن نظر تراوٕنۍ، مےٚ کیٛاہ ضروٗرت چھِ بہٕ انہٕ بُرٕ خیال پننِس ذہنس اندر۔ یِتھ پٲٹھۍ چھُ أمِس تقویس رٲچھ کران رب العالمین، یِتھ پٲٹھۍ چھُ أمۍ سٕنٛدۍ پرہیزگٲری رٲچھ کران رب العالمین۔ نکاح چھُ باعث حصول تقویٰ۔ شریعت کیٛازِ چھُ نکاحس پٮ۪ٹھ زور دِوان؟ تِکیٛازِ یہِ نکاح چھُ باعث سکوٗن۔ یہِ نکاح چھُ باعث سکوٗن۔ امہِ سۭتۍ چھُ مردس سکوٗن گژھان حٲصِل، امہِ ذٔریعہٕ چھُ زنہِ سکوٗن گژھان حٲصِل۔ أسۍ چھِ پران سیرت رسول کریم صلی اللہ علیہ وسلم ہٕنٛز، تِمن کیُتھ سکوٗن اوس گرس اندر، حجرے پاکن اندر کیٛاہ سکوٗنٕچ زندگی ٲس۔ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، سانٮ۪ن گرن منٛز اوس یُتھ سکوٗن، ییٚلہِ أسۍ بانہٕ مانجان مانجان ٲسۍ تھکان، اسہِ اوس پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ام المؤمنین کران بیان رضی اللہ عنہا، سانٮ۪ن گرن منٛز اوس یُتھ سکوٗن، یُتھ اطمینان۔ اسہِ ٲسۍ نبی علیہ السلام بانہٕ تہِ دِوان مٲنجِتھ گاہے۔ أسۍ ییٚلہِ بعض اوقاتن ٲسۍ ڈُوان ڈُوان تھکان، اسہِ اوس پانے ڈُوِتھ دِوان محمد رسول اللہ۔ مرد کتٮ۪ن کرِ یہِ کٲم؟ یہِ دِ گرٕ واجنہِ بانہٕ چھٔلِتھ، یہِ دِ أمِس ڈُوِتھ، ییٚلہِ أمِس گرٕ واجنہِ سۭتۍ سکوٗن آسہِ۔ ییٚلہِ نہٕ سکوٗنٕے آسہِ، ہرگز کرِ نہٕ مرد یہِ کٲم۔ گوٚو، نبی علیہ السلام سٕنٛدِس گرس منٛز اوس سکوٗن، تتہِ اوس کائناتُک سردار، انبیاہن ہُنٛد سردار، گاہے بانہٕ چھلان، گاہے بانہٕ مانجان، گاہے ٲسۍ تِم حجرس ڈُوان۔ تِم ٲسۍ جاڑوٗ تُلان تہٕ حجرس کران صفٲیی۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، مےٚ ٲسۍ ونان، عائشہ، گژھ بیٚہہ پتھر، ژٕ آسکھ تھٔچمٕژ، ول پانے دی حجرس ڈُوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر از تہِ مرد یِمن اصوٗلن پٮ۪ٹھ عمل کرن، اگر از تہِ مرد یِمن نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن فرامینن پٮ۪ٹھ عمل کرن، قسم چھُم اللہ تعالیٰ سُنٛد، سٲنۍ گرٕ بنن جنتٕکۍ نموٗن، سٲنۍ گرٕ بنن سکوٗنٕکۍ گہوار، سٲنۍ گرٕ بنن امن و امانٕکۍ گہوار۔ اگر از تہِ یِمن اصوٗل و ضوٲبطن پٮ۪ٹھ عمل آسہِ، یِم اصوٗل و ضوٲبط عٲیلہِ زندگی خٲطرٕ فراہم کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سانٮ۪ن گرن منٛز لڑٲے، سانٮ۪ن گرن منٛز تنازٕ، سانٮ۪ن گرن منٛز فتنہٕ تہٕ فساد۔ مرد دپان، زٔنۍ کۄس گٔے یہِ کرِ مےٚ حُکم؟ زٔنۍ ونان، مرد کُس گوٚو یہِ چلایہِ مےٚ پٮ۪ٹھ حُکمرٲنی؟ نہ مرد زنہِ ہُنٛد مانان، نہ زٔنۍ مردٕ سُنٛد مانان، نہ مرد اتھٕ بٹاوان زنہِ کامہِ اندر، نہ گرٕ واجِنۍ فرما بردٲری کران پننِس گرٕ وٲلۍ سٕنٛز۔ نافرمٲنی ہُنٛد ماحول، نافرمٲنی ہُنٛد ماحول، نہ مرد زنہِ ہُنٛد، نہ زٔنۍ مردٕ سٕنٛز۔ ام المؤمنین فرماوان، مےٚ اوس ڈُوِتھ دِوان حجرہ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجرہ مبارکس ٲسۍ ڈُوِتھ دِوان۔ مولانا مبارکی ونان، حجرس ڈوٗن ٲس، نالان شیرن ٲس۔ حجرس ڈوٗن ٲس، نالان شیرن ٲس۔ گرٕ کامہِ کرن ٲس، قربان لگہاس۔ آزے چھِ اَسہِ مندچھ گژھان گرٕ کٲم کرٕنۍ، دپان، یہِ گٔے زنٮ۪ن ہٕنٛز کٲم، یہِ تہِ چھےٚ مے مٹہِ۔ نبی علیہ الصلوۃ والسلام سُنٛد چھُ سُنت، صحابن ہُنٛد چھُ سُنت، تِہُنٛد چھُ طریٖقہٕ روٗدمُت۔ تِم ٲسۍ پننٮ۪ن گرٕ واجنٮ۪ن کامہِ اندر اتھٕ بٹاوان۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ ابو بکر صدیق رضی اللہ عنہ، تِہنٛدۍ صحابہ فاروق اعظم رضی اللہ عنہ، اکہِ دۄہ نبی علیہ الصلوۃ والسلامس سۭتۍ ملاقاتس یِوان، رسول کریم علیہ الصلوۃ والسلام پننٮ۪ن صحابن پانس سۭتۍ تُلان، پکناوان چھُکھ انصار صحابی سُنٛد گرٕ۔ ییٚلہِ انصار صحابی سُنٛد گرٕ واتان، دروازس پٮ۪ٹھ دستک دِوان، اورٕ نیران انصار صحابی سٕنٛز گرٕ واجِنۍ عرض کران، "أنِو حظ تشریف۔" فرموس، "گرٕ وول کتہِ چھُے؟" یہِ لٔج عرض کرنہِ، دوٚپُن، "سُہ چھُ میانہِ خٲطرٕ آب اننہِ گوٚمُت یا رسول اللہ۔" گوٚو، صحابہ ٲسۍ گرٕ واجنٮ۪ن دوٗرِ پٮ۪ٹھ آب تہِ دِوان أنِتھ۔ آز چھُ مرد دپان گرٕ واجنہِ، "نسا مےٚ أنۍ مےٚ نکاحس اندر آیکھ ژٕ میٲنِس، ژٕ چھکھ مےٚ وۄنۍ نوکرٲنۍ، ژٕ چھکھ مےٚ خادمہ، ژٕ چھکھ مےٚ غلام۔" یہِ چھُ أمِس نیٚبرِم کٲم تہِ ہٮ۪وان، أنٛدرِم کٲم تہِ ہٮ۪وان، نیٚبرِم کٲم تہِ کرناوان، أنٛدرِم کٲم تہِ کرناوان، بیٚیہِ نہٕ مرد یوٗت کٔرِتھ رٲضی۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز آسہِ پکڑ اتھ پٮ۪ٹھ تٔمِس مردس، ییٚمِس نہٕ انصاف توٚگ پننہِ گرٕ واجنہِ سۭتۍ کرُن۔ یہِ چھُ میٲنِس بٲیِس امروز صٲبس خٲطرٕ پیغام تُہنٛدِ ذٔریعہٕ۔ تٔمِس ؤنِو تُہۍ، دیٖن کیٛاہ چھُ اَسہِ عٲیلی نظام ہیٚچھناوان۔ رسول رحمت چھُ گرٕ واجنہِ ڈُوِتھ دِوان۔ اگر آز تہِ مرد جاڑو تُلہِ گرٕ واجنہِ دپہِ، "وَلہٕ تھٔچمٕژ آسکھ، بہٕ دِمے ڈُوِتھ"، تِمن گرن منٛز گژھِ نا آز لڑایہِ؟ تِمن گرن منٛز وۄتھِ نا فتنہٕ، آز فساد وۄتھِ نا؟ فتنہٕ تہٕ فساد کیازِ چھِ سانٮ۪ن گرن منٛز؟ تِکیازِ سانٮ۪ن گرن اندر چھِ مان مٲنی۔ مرد چھُنہٕ زنہِ قدرٕے کران، نہ چھُس سُہ عزت تہٕ وقارٕے دِوان ییٚمِس سُہ حقدار۔ اور زٔنۍ چھَنہٕ مردس سُہ احترامٕے کران، نہ چھِ تٔمۍ سٕنٛز فرما بردٲری کران، ییٚمیُک تٔمِس حُکم چھُ دیُتمُت قرآنِ مجیدن تہٕ محمد عربی صلی اللہ علیہ وسلم۔ نبی علیہ السلام ٲسۍ ڈُوِتھ دِوان گرٕ واجنہِ۔ سبحان اللہ۔ مولانا مبارکی ونان، رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس، قربان لگہاس۔ حجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس، قربان لگہاس۔ میٖمس تہٕ ہیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ شریعت چھُ نکاحس پٮ۪ٹھ زور دِوان امہِ موٗجوٗب، اکھ چھُ امہِ سۭتۍ ایمان گژھان مکمل، بیٚیہِ چھُ تقویٰ گژھان حٲصِل، انسان چھُ بنان پرہیزگار، گۄنہو نِش بچان، معصیت نِش بچان، بُرٲیو نِش بچان، بدنظری نِش بچان، بدکٲری نِش بچان، أمِس چھُ تقویٰ گژھان حٲصِل۔ نکاح چھِ اہمیت امہِ موٗجوٗب، یہِ چھُ سکوٗنُک بٲعث۔ آز تہِ چھُ عرب دُنیاہس منٛز، اگر کانٛہہ شخص کرِ شکایت، دپہِ، "مےٚ چھُنہٕ سکوٗنٕے"، عرب چھُ تٔمِس پرٛژھان، "ژےٚ چھُتھ نکاح کوٚرمُت؟" اگر تٔمِس نکاح کرنَے آسہِ، تٔمِس چھُ وننہٕ یِوان، "گژھ نکاح کر، سکوٗنٕچ زندگی کری عطا حضرت رب العالمین۔" نکاحس اندر چھُ سکوٗن، مگر ییٚلہِ اَسہِ سُہ سکوٗن حٲصِل تگہِ، أسۍ چھِ پنُن سکوٗن پننیوٕے اتھو زورٕ بِگاڑان۔ اگر اَسہِ سکوٗن تگہِ حٲصِل کرُن، تیٚلہِ چھُ نکاح باعث سکوٗن۔ یِہوٚے ام المؤمنین عائشہ رضی اللہ عنہا فرماوان، دپان، مےٚ ٲس آسان منٛزٕ نِندٕر پیٚمٕژ، پتہٕ اوس آسان رننَے۔ پتہٕ اوس اورٕ تشریف انان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے ٲسۍ اوٹ مانڈان محمد رسول اللہ صلی اللہ علیہ وسلم، غذا ٲسۍ کران تیار۔ ییٚلہِ غذا اوس تیار گژھان، مےٚ ٲسۍ آلو دِوان، عائشہ، گژھ سا بیدار، غذا تھووُے تیار کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر آز مرد دپہِ گرٕ واجنہِ، ژٕ ٲسٕکھ وارِ پٮ۪ٹھ گٔمٕژ، کھہس پٮ۪ٹھ گٔمٕژ، ژےٚ پیٚیی نیٚبرِم کٲم، مےٚ تھٲومے أنٛدرِم کٲم سٲرٕے کٔرِتھ، یہِ زٔنۍ کۭژاہ خۄش گژھِ، أمِس کیٛاہ مسرت گژھِ؟ ییٚتہِ چھُ مرد پرٛاران آسان، اورٕ کرِ یہِ اَکہِ کامہِ پٮ۪ٹھ بیٚیِس کامہِ، بیٛاکھ کٲم چھِ شروٗع گژھان۔ اکھ کٲم چھَنہٕ وُنہِ ختمُک ناو ہٮ۪وان کینٛہہ، نٔو کٲم چھِ شروٗع آسان گٔمٕژ۔ نکاح چھُ باعث سکوٗن، مگر ییٚلہِ اَسہِ یہِ سکوٗن پننہِ خٲطرٕ بناوُن، مگر أسۍ چھِ دپان صرف ہے نکاح چھِ پریشٲنی۔ فاروق اعظم رضی اللہ عنہ چھُ شخص اکھ، أمۍ کوٚر عرض، امیر المومنین، مےٚ شکایت۔ فرمٲیس، کتھ متعلق، کس متعلق؟ عرض کوٚرُن پننہِ گرٕ واجنہِ متعلق۔ امیر المومنین رضی اللہ عنہ فرموس، عمر رضی اللہ عنہ فرموس، کیٛاہ شکایت؟ عرض کوٚرُن، مےٚ نہ حض تٔمِس سۭتۍ برابردی خاص۔ یہِ چھُ آز ییٚتہِ عام یہِ جملہٕ، ہے، مےٚ چھَنہٕ گرٕ واجنہِ سۭتۍ۔ فاروق اعظم رضی اللہ عنہ کوٚر دروازٕ بنٛد اور أمِس کوٚرُن واریاہ زیادٕ مار پیٖٹ، حدٕ کھۄتہٕ زیادٕ لویُن أمِس شخصس۔ فرموس، ژٕ چھُکھ دپان مےٚ چھَنہٕ گرٕ واجنہِ سۭتۍ برابردی؟ سٲری رشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان، رشتہٕ چھِ پٮ۪وان پکناوٕنۍ۔ امہِ پتہٕ فرمٲیِتھ، ژےٚ زن دپکھ پگاہ مےٚ چھَنہٕ امیر المومنینس سۭتۍ برابردی، تیٚلہِ چھا تمیُک مطلب امیر المومنینٕے والُن؟ گوٚو، سٲری رشتہٕ چھِنہٕ برابردی پٮ۪ٹھ پکان کینٛہہ۔ کمزوری ہیٚکن تُہنٛزِ گرٕ واجنہِ ٲسِتھ، کینٛہہ کمزوری ہیٚکن أمِس مردس ٲسِتھ۔ کانٛہہ انسان چھا کانٛہہ دُنیاہس منٛز مکمل؟ کٕہٕنۍ چھُنہٕ دُنیاہس منٛز مکمل۔ کانٛہہ شخص چھُنہٕ دُنیاہس منٛز مکمل، کانٛہہ چھُنہٕ معصوم عن الخطا۔ زنہِ تہِ ہیٚکن کمزوری ٲسِتھ۔ نبی علیہ السلامو فرموو، یہِ آیہِ حجر لڑکان نِش پٲدٕ کرنہٕ، أمِس منٛز چھُ حجر فطری طور، أمِس ٲسۍزیو حجرسٕے فٲیدٕ۔ اگر سیوٚد یژھُن کرُن، یہِ گژھِ نہٕ سیوٚد، أمِس تُل حجرس فٲیدٕ۔ مگر اگر زٔنۍ فطرتن ۂج چھِ، ژٕ چھُکھ تَمہِ کھۄتہٕ زیادٕ ہوٚل، ژٕ چھُکھ تَمہِ کھۄتہٕ زیادٕ ہوٚل لاگان۔ نتیٖجہٕ چھُ نیران، گرُک سکوٗن چھُ بِگڑان، گرُک اطمینان چھُ بِگڑان، گرُک اطمینان چھُ بِگڑان۔ أکِس بُزرگس نِش آو مرد اکھ، یۄس زٔنۍ اکھ آیہِ، أمۍ کٔر شکایت پننِس گرٕ وٲلۍ سٕنٛز۔ دوٚپُن، مےٚ حض گرٕ وول واریاہ زیادٕ تیزر کران، مےٚ دیٖتو کینٛہہ وظیٖفہٕ، کینٛہہ وظیٖفہٕ دیٖتو، کینٛہہ نُسخہٕ دیٖتو، یُتھ اَسہِ گرس منٛز سکوٗن روزِ ہے۔ أمۍ دیُت أمِس کاکز تہٕ نِماکھ، دوٚپنَس، یُتھُے ژےٚ گرٕ وول شور آسی کران، یہِ ٲسۍ زِ تھاوان پننِس دہانس منٛز، ٲسس منٛز، تہٕ کتھ ٲسۍ نہٕ کران توٚتام کینٛہہ، یوٚتام نہٕ گرٕ وول نیران۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، یہِ آیہِ، یہِ چھِ بُزرگس دُعا دِوان۔ یہِ چھِ دَپان أمِس، حضرت، ژےٚ کیٛاہ یوٗتاہ نُسخہ دیُتُتھ، یُتھ کامیاب نُسخہٕ، سٲنِس گرس منٛز چھُ صرف سکوٗن، نہ گٔے لڑٲے تَنہٕ پٮ۪ٹھ، نہ گوٚو کانٛہہ جھگڑٕ، ژےٚ کیٛاہ دیُتُتھ؟ دوٚپنَس، مےٚ دیُتُے نہٕ ژےٚ کِہیٖنۍ، مےٚ دِژٕے ژےٚ یِتھَے پٲٹھۍ کاکز تِلمہ۔ اصل ووٚنمَے کہِ ژٕ ٲسۍ زِ خاموشی کران اختیار۔ ییٚلہِ دۄیو منٛز اکھ چھُ صبرس کٲم ہٮ۪وان، گرٕ چھُ بنان سکوٗن و گہوار۔ ییٚلہِ سُہ اوس اکھ کلام کران، ژٕ ٲسٕکھ زٕ کران، نتیٖجہٕ اوس نیران تُہنٛدِ گرُک امن و امان اوس بِگڑان۔ تتہِ ٲس سنگیٖن صورتحال پٲدٕ گژھان۔ ییٚلہِ ژٕ خاموش بیٖٹھٕکھ، گریُک ماحول گوٚو پانے گوٚو درُست۔ گوٚو، دُنیاہس منٛز چھُنہٕ مُکمل کٕہٕنۍ۔ کینٛہہ کمزوری ہیٚکن مردس ٲسِتھ، کینٛہہ کمزوری ہیٚکن زنہِ ٲسِتھ۔ مرد کرِ زنہِ ہُنٛد برداشت، زٔنۍ کر مردٕ سُنٛد برداشت۔ اوے ووٚن قرآنن، "ہن لباس لکم و انتم لباس لہن"۔ مرد چھُ زنہِ ہُنٛد پردٕ، زٔنۍ چھِ مردٕ سُنٛد پردٕ۔ یہِ چھُ أمۍ سُنٛد لباس، یہِ چھُ ییٚمۍ سُنٛد لباس۔ قرآنن کیٛازِ ووٚن یِم چھِ لباس؟ ٲخری کتھ تٔتھۍ سۭتۍ کرو اختتام۔ قرآنن کیٛازِ ووٚن مرد چھُ زنہِ ہُنٛد لباس، زٔنۍ چھِ مردٕ سُنٛد لباس؟ اتھ چھِ ترٛےٚ حکمت پتہٕ کنہِ۔ نمبر 1، قرآنن ووٚن مردس، ژٕ چھُکھ زنہِ ہُنٛد لباس، زنہِ ووٚنُن، ژٕ چھکھ مردٕ سُنٛد لباس۔ اتھ چھِ گۄڈٕنِچ حکمت۔ گۄڈٕنِچ حکمت چھِ، أکِس انسان سٕنٛز زیٖنت کمہِ سۭتۍ چھِ؟ لباس سۭتۍ۔ خبر کوٗتاہ خوٗبصوٗرت ٲسۍتن، اگر لباس لٲگتھٕے آسہِ تہٕ أمۍ سٕنٛز خوٗبصوٗرتی چھَنہٕ معنی تھاوان۔ گوٚو، انسان سٕنٛز خوٗبصوٗرتی چھِ لباس سۭتۍ۔ یِتھَے پٲٹھۍ آو مردس تہٕ زنہِ وننہٕ، تُہۍ چھِو أکِس اکھ سُنٛد لباس، معنی گوٚو، تُہۍ چھِو أکِس اکھ سٕنٛز خوٗبصوٗرتی۔ مرد چھُ زنہِ ہٕنٛز خوٗبصوٗرتی، زٔنۍ چھِ مردٕ سُنٛد خوٗبصوٗرتی۔ مرد چھُ زنہِ ہُنٛد حُسن، زٔنۍ چھِ مردٕ سُنٛد حُسن۔ اَسہِ چھَنہٕ زٕہٕنۍ سمجھ منٛز گرٕ واجِنۍ چھِ سانہِ خٲطرٕ خوٗبصوٗرتی، یا گرٕ واجِنۍ سٲنۍ چھِنہٕ سمجھان یہِ کہِ مرد چھُ میانہِ خٲطرٕ خوٗبصوٗرتی۔ یہِ چھُ اکھ وجہ کہِ أمِس آو وننہٕ، ژٕ چھُکھ ہُمۍ سُنٛد لباس، اور زنہِ آو وننہٕ، ژٕ چھُکھ مردٕ سُنٛد لباس۔ دوٚیِم وجہ، مردس کیٛازِ آو وننہٕ اور زنہِ کیٛازِ آو وننہٕ، تُہۍ چھِو أکِس اکھ سُنٛد لباس؟ اتھ چھُ دوٚیِم وجہ یہِ، أکِس انسانس چھُ جسمس ساروی کھۄتہٕ زیادٕ قریب آسان کیٛاہ؟ لباس۔ سٲنِس جسمس چھُ ساروی کھۄتہٕ زیادٕ قریب کُس چیٖز؟ لباس۔ امیُک مطلب گوٚو، مردس آو وننہٕ، رشتہٕ منٛز تھٲیزٮ۪ن ساروی کھۄتہٕ زیادٕ قریب یہِ پنٕنۍ گرٕ واجِنۍ۔ اور گرٕ واجنہِ آو وننہٕ، ژٕ تہِ تھٲیزٮ۪ن رشتہٕ منٛز ساروی کھۄتہٕ زیادٕ پانس نزدیٖک کُس؟ پنُن گرٕ وول۔ ژٕ تہِ تھٲیزٮ۪ن رِشتہٕ منٛز قریٖب پانس پنُن گرٕ وول۔ اور مردس تہِ آو وننہٕ، ژٕ تہِ تھٲیزٮ۪ن رِشتہٕ منٛز قریٖب پنٕنۍ گرٕ واجِنۍ پانس۔ یِتھے پٲٹھۍ چھِ اتھ ترٛیٚیِم حکمت۔ ترٛیٚیِم حکمت چھِ، لباس سۭتۍ چھِ أسۍ پننٮ۪ن جسمہٕ کٮ۪ن عیبن پردٕ کران۔ اگر کٲنٛسہِ جسمس پٮ۪ٹھ عیب آسہِ، مُسلس خرٲبی آسہِ، لباس لٲگِتھ چھُ یہِ اتھ پننِس عیبس امہِ لباس ذٔریعہٕ پردٕ کران۔ یِتھے پٲٹھۍ آو مردس تہٕ زنہِ وننہٕ، تُہۍ چھِو أکِس اکھ سُنٛد لباس، معنی گوٚو تُہۍ چھِو أکِس اکھ عٲبن پردٕ۔ تُہۍ چھِو ستر أکِس اکھ عٲبن۔ ییٚتہِ چھُ مردس آسان وٕنہِ کینٛہہ کرنَے، زنہِ چھُ آسان گامس ووٚنمُت، زنہِ آسان کانٛہہ چیٖز کرنَے، أمۍ چھُ آسان گرٕ پتہٕ گرٕ یہِ کتھ پھٲلٲومٕژ، منع کوٚرُتھ رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو سٲنۍ عٲلی زندگی بنہِ بہتر تیٚلہِ، ییٚلہِ أسۍ تِمن اصوٗلن پٮ۪ٹھ عمل کرو، یِم اصوٗل امہِ خٲطرٕ دِتۍ رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ رۄب تھٲینو تۄہہِ سارنٕے پننِس حفاظتس اندر، اسہِ تہِ تھٲیِن اللہ تعالیٰ پننِس حفاظتس اندر۔ چوٗنٛکہِ یہِ ٲس اکھ مختصر مجلس نکاح، یوسف صٲبن اوس امہِ خٲطرٕ بڑٕ اصرار کوٚرمُت اور پننیو یارو دوستو تہِ اوس امہِ خٲطرٕ اصرار کوٚرمُت۔ تمہِ موٗجوٗب زون مےٚ مُنٲسِب کہِ وۄنۍ روزِ نہٕ یہِ وٕنکیٚس کِس موقعس پٮ۪ٹھ یہِ مجلس نکاح۔ اگر أسۍ یہِ وٕنکیٚس پوسٹ پون کرہاو، روزِ ہے نہٕ ٹھیٖک کینٛہہ۔ بہتر زون اَسہِ کہِ اگر مختصرٕے کرو تہٕ بہرحال مجلس نکاح کرو۔ اللہ تعالیٰ کٔرِنو پنٕنۍ رٲچھ تۄہہِ سارنٕے۔ 8 ذوالقعدہ 1445 ہجری، 15 مئی 2024 بروز جمعرات، عبدالحمید ڈار ولد گل محمد ڈار، یِم کھارپورہ سرگٲمِس اندر روزان، یِہنٛدِس دولت خانس پٮ۪ٹھ سپٕز مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ سون ناکح اوس امروز احمد بٹ ولد نثار احمد بٹ، یِم چھِ سومبرن نوگامس اندر روزان۔ ناکحہ سٕنٛدِ طرفہٕ یِم وکیل محترم ٲسۍ نثار احمد بٹ ولد علی محمد بٹ، یِم چھِ پہلو نوگامس اندر روزان۔ اور وکیل سٕنٛدِ طرفہٕ یِم شاہد ٲسۍ، شاہد اول مشتاق احمد ڈار ولد غلام احمد ڈار، یِم چھِ تیلوٕنِس اندر روزان۔ شاہد ثانی ٲسۍ ریاض احمد بٹ ولد غلام حسن بٹ، یِم چھِ سومبرنِس اندر روزان۔ سٲنۍ منکوحہ، سٲنۍ مہرِنۍ یۄس ٲس شبینہ اختر دختر عبدالحمید ڈار، یِم چھِ کھارپورہ سلگٲمِس اندر روزان۔ سانہِ ہمشیر سٕنٛدِ طرفہٕ یِم ولی ٲسۍ، یِم چھِ شاید، یِم چھا پِتٕر یِمن؟ غلام رسول ڈار صٲب، پِتٕر یِمن، ہاں، غالباً یِمن رِشتہٕ کِنۍ پِتٕر غلام رسول ڈار ولد گُل محمد ڈار، یِم چھِ کھارپورہ سلگٲمِس اندر روزان۔ ولی منکوحس یِم شاہد، شاہد اول محمد یوسف حجام ولد غلام حسن حجام سلگٲمِس اندر روزان، اور شاہد ثانی ٲسۍ گُلزار احمد حجام ولد غلام حسن حجام، یِم تہِ چھِ سلگٲمِس اندر روزان۔ یِہُنٛد اَسہِ ناو ہیوٚت، سٲری چھا بنفس نفیس ییٚتی موجود؟ کانٛہہ ما چھُ مجلس نٮ۪بر؟ غلام رسول ڈار ولد گُل محمد ڈار، یِم ولی منکوحہ چھِ اَسہِ، تِم گژھن کھڑا۔ غلام رسول ڈار ولد گُل محمد ڈار، یِم کھارپورہ سلگٲمِس اندر روزان، شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄب سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مبارک سۭتۍ، شبینہ اختر دختر عبدالحمید ڈار، یِم کھارپورہ سلگٲمِس اندر روزان، یِہُنٛد نفس زوجیت تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ امروز احمد بٹ ولد نثار احمد بٹ، یِم سومبرن نوگامس اندر روزان، بعوض مہر 340,000، 50,000 نقدی، باقی زیورات، یُس سورُے وصوٗل سپُد۔ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ پننِس ولی منکوحس پٮ۪ٹھ شاہد؟ تُہۍ چھِو حظ پننِس ولی منکوحس پٮ۪ٹھ شاہد؟ تُہۍ چھِو حظ ولی منکوحس پٮ۪ٹھ شاہد؟ الحمدللہ، بِہِو پتھر۔ نثار احمد بٹ، یِم وکیل ناکحہ چھِ اَسہِ۔ نثار احمد بٹ ولد علی محمد بٹ، یِم پہلو نوگٲمِس اندر روزان، یِم چھِ اَسہِ وکیل ناکحہ۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان رۄب سٕنٛدِ یژنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، شبینہ اختر دختر عبدالحمید ڈار، یِم کھارپورہ سلگٲمِس اندر روزان، یِہُنٛد نفس زوجیت بخشنہٕ۔ امروز احمد بٹ ولد نثار احمد بٹ، یِم سومبرن نوگامس اندر روزان، بعوض مہر 340,000، 50,000 نقدی، باقی زیورات، یُس تۄہہِ سورُے وصوٗل کوٚر۔ تُہۍ چھِو حظ یہِ قبوٗل کران؟ تُہۍ چھِو حظ یہِ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ الحمدللہ۔ نثار احمد بٹ، مشتاق احمد ڈار صٲب، دۄنوَے گژھن کھڑا۔ تُہۍ چھِو حظ پننِس وکیل ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو حظ وکیل ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھِو حظ پننِس وکیلس پٮ۪ٹھ گواہ؟ الحمدللہ، بارک اللہ لک وبارک علیک وجمع بینکما فی خیر۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. اللہ تعالیٰ کٔرِن سانٮ۪ن ہمشیرن پنٕنۍ حفاظت اور میانہِ أمِس بیٚنہِ تہِ کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ رفاقت۔ یِہنٛدٮ۪ن رشتہٕ دارن، یارن، دوستن، ہمسایہِ یِم اَسہِ پنٕنۍ چھِ، اللہ تعالیٰ کٔرِن سارنٕے پنٕنۍ حفاظت۔ اللہ تعالیٰ تھٲینو تُہۍ سلامتی اندر۔ میٲنِس أمِس بٲیِس کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ رفاقت۔ رۄب کٔرِنکھ پننہِ ڈیرٕ سیر۔ یِم یِہنٛدِ بطنہٕ اولاد یِن، تِمن بنٲیِن اللہ تعالیٰ صالح اولاد۔ اللہ تعالیٰ بنٲیِن تِمن اولاد صالح۔ اللہ تعالیٰ بنٲیِن سانٮ۪ن اولادن اولادِ صالح۔ اللہ تعالیٰ کٔرِنو تۄہہِ پنٕنۍ رٲچھ رفاقت۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ پنٕنۍ رٲچھ رفاقت۔ یہِ چھِ قدیٖم بستی، یَتھ چھِ پنٕنۍ اکھ تاریٖخ اکھ سیٚلہِ گٔمٕژ۔ اللہ تعالیٰ کٔرِن بستی ہٕنٛدٮ۪ن ذمہ دارن پنٕنۍ حفاظت۔ صدر محترم چھِ مجلس منٛز بنفس نفیس موجود، رب کٔرِن یِمن پنٕنۍ حفاظت۔ اور یِم باقٕے رفقا چھِ ییٚتٮ۪ن پنٕنۍ یار دوست بچہِ، اللہ تعالیٰ کٔرِنو سارنٕے پنٕنۍ رٲچھ تہٕ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ ییٚمِس ییٚمِس صاحبس أسۍ آلو دِمو، سُہ یی برونٛہہ کُن، سُہ دِیہِ اَسہِ دستخط کٔرِتھ۔ کٔرِو بند۔ نثار احمد بٹ صٲب۔